بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، تۄہہِ چھُ یاد، تۄہہِ آسہِ یاد کہِ اَسہِ پوٚر راتھ یُس سبق پوٚر اَسہِ، یَتھ ناو اوس کورٮ۪ن ہٕنٛدِ کارنامہٕ۔ تہٕ یہِ سبق چھُ تُہٕنٛزِ پوٗنٛژمہِ کِتابہِ ہٕنٛدِ صفحہ نمبر چھُ 100۔ ٹاٹھیو بچو، أزیُک سبق پَرو أسۍ، یعنی یہِ پوٚر اَسہِ راتھ، آز پَرو أسۍ اَمیُک دوٚیِم حصہٕ، یعنی پیج نمبر 101، 101 پٮ۪ٹھٕ۔ تہٕ ٹاٹھیو بچو، تُہۍ تہِ کھوٗلِو پَنٕنۍ کِتاب، کٲشِر کِتاب، تہٕ کٔڑِو پیج نمبر 101، یعنی اَمہِ پیج پٮ۪ٹھ، 101 پیج پٮ۪ٹھ پَرو أسۍ برٛونٛہہ کُن۔ تہٕ ٹاٹھیو بچو، راتھ پَرے اَسہِ یوٚتامَتھ، کورِ گٔے میڈم جی ہٕنٛز کَتھٕ بوٗزِتھ سٮ۪ٹھاہ خۄش۔ تِم آسہٕ پوٗرٕ توجہ سان میڈم جی ہٕنٛز کَتھٕ بوزان۔ تامَتھ پرُژھ رضیہن، رضیہ ٲس کوٗر اَکھ، رضیہن پرُژھ میڈم جی، یعنی تامَتھ پرُژھ رضیہن میڈم جی کُن، میڈم جی پرُژھُن، یہِ عائشہ عزیز کُس حض چھِ؟ یعنی عائشہ عزیز، مطلب عائشہ عزیز کوٗر یُس ٲس، یہِ کُس حض چھِ؟ تہٕ میڈمہِ ووٚن اَتھ جواب، یعنی عائشہ عزیز چھِ کیٛاہ؟ یعنی یہِ کُس حض چھِ؟ عائشہ عزیز کُس حض چھِ؟ میڈم جی ووٚن جواب، ٹاٹھیو کوریو، عائشہ عزیز چھِ پایلٹ۔ أمِس چھِ موج کٔشیٖرِ ہٕنٛز۔ خالدہ عزیز چھِ أمۍ سٕنٛز ماجہِ ناو، یُس خۄجہِ باغ ورمُلہِ زامٕژ چھِ۔ مول چھُس مُمبیہِ ہُنٛد روزَن وول۔ تٔمِس چھُ ناو عبدالعزیز لکانڈ والا۔ عائشہ زایہِ مُمبیہِ منٛز، مگر ورمُلہِ چھَس ماتامال۔ کٔشیٖر چھَس ٹٲٹھ۔ پایلٹ بننُک اوسُس سٮ۪ٹھاہ شوق۔ سٮ۪ٹھاہ محنت کٔرِتھ بنیایہِ 20 ؤری وٲنٛسہِ منٛز ہندوستانٕچ ساروِی کھۄتہٕ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ۔ ٹاٹھیو بچو، یعنی سٮ۪ٹھاہ محنت کٔرِتھ بنیایہِ 20 ؤرچہِ وٲنٛسہِ منٛز ہندوستانٕچ ساروِی کھۄتہٕ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ۔ أمۍ سُنٛد مول موج تہِ اوس یی یژھان۔ یعنی تِمن تہِ اوس یی شوق کہِ یہِ گٔژھ سٲنۍ کوٗر پایلٹ بنٕنۍ۔ 2018 عیسوی منٛز دیُت ہندوستانٕکۍ صدرن أمِس خاص ایوارڈ، یعنی أمِس کورِ آو خاص ایوارڈ دِنہٕ۔ یہِ دیُت یہِ ایوارڈ أمِس ہندوستانٕکۍ صدرن۔ کلاسس منٛز ووٚتھ ژرِ پوٚپ سۭتۍ، یعنی کلاسس منٛز ووٚتھ ژرِ پوٚپ سۭتۍ گرٛز، یعنی سٮ۪ٹھاہ شور۔ کورِ گٔے سٮ۪ٹھاہ خۄش، کورِ گٔے کلاسس منٛز سٮ۪ٹھاہ خۄش تہٕ شاباش میڈم جی ووٚن، یعنی میڈم جی کوٚر یِمن شاباش۔ ٹاٹھیو کوریو، تُہۍ گٔژھِو یہِ بوٗزِتھ زیادَے خۄش زِ سانہِ ریاستٕچہِ بیٚیہِ تہِ کینٛہہ کورِ بنیایہِ پایلٹ۔ تہٕ اکھ چھِ تنوی رینا، یعنی أکِس کورِ چھُ ناو تنوی رینا۔ تنوی ریناہن ہیوٚچھ گۄڈٕ، یعنی کتھک رقص۔ یہِ چھُ رقص اکھ، ڈانس اکھ، یہِ چھُ ڈانسُک ناو۔ پتہٕ ہووُن باسکٹ بال کھیل گِنٛدنَس منٛز کمال۔ یعنی پتہٕ ہووُن باسکٹ بال گِنٛدنَس منٛز کمال۔ اَمہِ پتہٕ کٔرٕن پایلٹ بننہٕ باپتھ تربیت حٲصِل۔ ٲخرس بنیایہِ ساروٕے کھۄتہٕ کم وٲنٛسہِ ہٕنٛز کمرشل پایلٹ۔ اذان سلاتی تہٕ رِچا رینا، یِم چھِ کورٮ۪ن دۄن ہُنٛد ناو، تہِ چھِ سانہِ ریاستٕچہِ تِم محنتی تہٕ گاٹجہِ، یعنی دانا کورِ، گاٹجہِ کورِ، یِم پایلٹ بنیایہِ۔ کوریو کوٚر بیٚیہِ ژرِ پوٚپ۔ تِمن ہُریٛاو شوق تہِ تہٕ حوصلہٕ تہِ۔ ٹاٹھیو بچو، آز پرو أسۍ اوٚتامَتھ یہِ سبق تہٕ پگاہ پرو اَمہِ برٛونٛہہ کُن أسۍ، اِنشاء اللہ۔ تہٕ آز پرو، بہٕ دِمہٕ بیٚیہِ تعلیٖم تۄہہِ اَتھ سبقس۔ یعنی رضیاہن ووٚن پنٕنۍ میڈم جی، یُس یِمن پرناوان ٲس، میڈم جی کُن، یہِ عائشہ عزیز کُس حض چھِ؟ یعنی کورِ پرُژھ مےٚ پنٕنۍ میڈم جی کہِ عائشہ عزیز کُس حض کوٗر چھِ، یہِ کُس حض کوٗر گٔے، یہِ کُس حض چھِ؟ میڈم جی ووٚننَس جواب، ٹاٹھیو کوریو، عائشہ عزیز چھِ پایلٹ۔ یعنی عائشہ عزیز چھِ پایلٹ بنیمٕژ۔ تہٕ عائشہ عزیز ہٕنٛز تصویٖر چھِ ییٚتٮ۪تھ۔ أمِس چھِ موج کٔشیٖرِ ہٕنٛز۔ خالدہ، یَس ناو چھُ خالدہ عزیٖز۔ أمۍ سٕنٛز ماجہِ چھُ خالدہ عزیٖز ناو۔ ٹاٹھیو بچو، تُہۍ تھٲیِو یاد، یُس خۄجہِ باغ وۄرمُلہِ زامٕژ چھِ۔ مول چھُس مُمبیہِ ہُنٛد، تٔمِس چھُ ناو عبدالعزیٖز لکانڈا والا۔ عائشہ زایہِ مُمبیہِ منٛز، مگر وۄرمُل چھُس ماتامال۔ کٔشیٖر چھَس ٹٲٹھ، کٔشیٖر چھَس ٹٲٹھ، یعنی سٮ۪ٹھاہ پسنٛد۔ پایلٹ بننُک اوسُس سٮ۪ٹھاہ شوق، یعنی پایلٹ بننُک اوسُس سٮ۪ٹھاہ شوق۔ سٮ۪ٹھاہ محنت کٔرِتھ بنے 20 ؤری وٲنٛسہِ منٛز ہندوستانٕچ ساروی کھۄتہٕ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ۔ أمۍ سُنٛد مول موج تہِ اوس یی یژھان، یعنی أمۍ سُنٛد مول موج تہِ اوس یہِ پایلٹ بنُن یژھان۔ 2018 عیسوی منٛز دیُت ہندوستانٕکۍ صدرن أمِس خاص ایوارڈ، یعنی پریزیڈنٹ آف انڈیاہن۔ کلاسس منٛز ووٚتھ ژرِ پوٚپ سۭتۍ گرٛز۔ کورِ گٔے سٮ۪ٹھاہ خۄش، یعنی کلاسس منٛز یِم کورِ آسہٕ، یِم گٔیہِ سٮ۪ٹھاہ خۄش یہِ بوٗزِتھ۔ شاباش، میڈم جی ووٚن، ٹاٹھیو کوریو، تُہۍ گٔژھِو یہِ بوٗزِتھ زیادَے خۄش۔ تُہۍ گٔژھِو یہِ بوٗزِتھ، یعنی میڈم جی ووٚن کورٮ۪ن، یِم کلاسس منٛز پران آسہٕ، یِمَن ووٚنُن، ٹاٹھیو کوریو، تُہۍ گٔژھِو یہِ بوٗزِتھ زیادَے خۄش زِ سانہِ ریاستٕچہِ بیٚیہِ تہِ کینٛہہ کورِ بنیایہِ پایلٹ۔ اکھ چھِ تِمو منٛزٕ یَس ناو چھُ تنوی رینا۔ تنوی رینا، یہِ چھِ ییٚتٮ۪تھ تصویٖر چھِ ییٚتٮ۪تھ۔ تنوی ریناہن ہیوٚچھ گۄڈٕ کتھک رقص، یعنی اکھ ڈانس اکھ، یَتھ کتھک رقص وَنان چھِ۔ پتہٕ ہووُن باسکٹ بال کھیل گِنٛدنَس منٛز کمال۔ اَمہِ پتہٕ کٔرٕن پایلٹ بننہٕ باپتھ تربیت حٲصِل۔ یعنی اَمہِ پتہٕ کٔرٕن پایلٹ بننہٕ باپتھ تربیت حٲصِل۔ گۄڈٕ ٲس یہِ باسکٹ بال گِنٛدنَس منٛز ہووُن کمال، اَمہِ پتہٕ کٔرٕن پایلٹ بننہٕ باپتھ تربیت حٲصِل۔ ٹاٹھیو بچو، ٲخرس بنیایہِ ساروی کھۄتہٕ کم وٲنٛسہِ ہٕنٛز کمرشل پایلٹٕے۔ اذان سلاتی چھِ أکِس کورِ ناو تہٕ بیٚکِس چھُ ناو رِچا۔ اذان سلاتی تہٕ رِچا رینا تہِ چھِ سانہِ ریاستٕچہِ تِمہٕ محنتی تہٕ گاٹجہِ، یعنی گاٹجہِ کورِ، یِم پایلٹ بنیایہِ۔ کوریو کوٚر بیٚیہِ ژرِ پوٚپ۔ کوریو کوٚر یہِ ؤنِتھ، یعنی کورِ گٔے خۄش، کلاسس منٛز یِم کورِ آسہٕ، یِم گٔے سٮ۪ٹھاہ خۄش کہِ کورِ تہِ ہسا چھُ، کوریو ہوومُت چھُ کمال، کورٮ۪ن ہٕنٛز یہِ کمال، کورٮ۪ن ہٕنٛز یہِ محنت بوٗزِتھ کوٚر یِمو سٮ۪ٹھاہ، گٔے یِم خۄش تہٕ یِمَن بڑیو حوصلہٕ، یِمو کوٚر ژرِ پوٚپ، تِمَن ہُریو شوق تہٕ حوصلہٕ تہِ۔ ٹاٹھیو بچو، أزیُک سبق پرو أسۍ یُتُے تہٕ آیندٕ پکو انشاء اللہ۔ تہٕ یہِ پرو أسۍ آیندٕ بیٚیہِ سبق، یہِ باقٕے پرو، برونٛہہ کُن پرو أسۍ آیندٕ انشاء اللہ۔ تہٕ ٹاٹھیو بچو، یہِ سبق کٔرِو تُہۍ یاد، اَتھ کٔرِو تعلیٖم تُہۍ، تہٕ خدا حافظ۔